نمسکار۔ آز چھَس بہٕ تۄہہِ برونٛٹھ کَنۍ، تۄہہِ سارنٕے، یِم زَن مےٚ کٲشِرۍ برادری چھِ، یِمو زَن مےٚ واریاہ پیار دیُت، تِمَن چھَس بہٕ یَژھان شُکریہ ادا کَرُن۔ کشمیٖری فوک میوٗزِک یُس مےٚ پرٛوڈیوٗس کوٚر، پرٛزنٹ کوٚر تۄہہِ برونٛٹھ کَنۍ، تۄہہِ کوٚروٕ مےٚ سٮ۪ٹھاہ سپورٹ، تۄہہِ دیُتوٕ مےٚ سٮ۪ٹھاہ پیار تہٕ مےٚ میٖج سٮ۪ٹھاہ اٮ۪نکریجمٮ۪نٛٹ۔ کٲشُر میوٗزِک چھُ پوٗرٕ وٲلڈَس منٛز یِوان ماننہٕ۔ یہِ چھِ سٲنۍ دروہر، یہِ چھُ سون کلچر، یہِ چھِ سٲنۍ ہیرِٹیج۔ تہٕ بہٕ چھَس یَژھان یہِ سیٚلِبریٹ کَرُن تۄہہِ سارنٕے سۭتۍ۔ یۄس تہِ کٲم سانیو میوٗزِشَنو کٔرمٕژ چھِ، یۄس تہِ کٲم سانیو کمپوزرو کٔرمٕژ چھِ یا سِنٛگرو کٔرمٕژ چھِ، سُہ چھَس بہٕ یَژھان تھرٛوٗ یِمو بٲتو تۄہہِ سۭتۍ شِیر کَرُن تہٕ سیٚلِبریٹ کَرُن۔ بہٕ چھَس تِمَن سارنٕے کمپوزرَن، یِمَن منٛز بھجن سوپوری جی، ٹی کے جلالی جی، کرشن لنگو جی، نصراللہ خان صٲب، محمد اشرف جی، غلام نبی شیخ صٲب، رحمت اللہ خان صٲب۔ سِنٛگرَن منٛز ٲس راج بیگم جی، نسیم اختر جی، ریٖٹا کول جی، آشا کول جی، زوٗنہٕ بیگم جی، غلام حسن صوفی صٲب، وجے ملا جی، غلام نبی شیخ صٲب، رحمت اللہ خان صٲب، آرتی تِکو کول جی، شمیم آزاد جی، کیلاش مہرا سادھو جی، کرن کول، سنینا کول۔ یِم چھِ مےٚ سٲری سیٖنیَر سِنٛگٲرٕس روٗدمٕتۍ۔ بیٚیہِ یِم تہِ سٲنۍ تمام میوٗزِشَنز چھِ، سٲنۍ بجاوَن وٲلۍ چھِ کٔشیٖرِ ہِنٛدۍ، تَتھ منٛز چھِ صوٗفیانہ گٮ۪وَن وٲلۍ تہِ، فوک میوٗزِشَنز یِم زَن چھِ، یُس تہِ سورُے اَسہِ میوٗزِک کٔمنِٹی یۄس زَن چھِ اَسہِ کٔشیٖرِ ہِنٛز، جموں کشمیٖرٕچ، تِمَن چھَس بہٕ سارنٕے یَژھان ٹرٛبیوٗٹ دیُن تھرٛوٗ ماے میوٗزِک۔ تہٕ بیٚیہِ چھَس بہٕ یَژھان تۄہہِ سارنٕے سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ ادا کَرُن۔ تۄہہِ کوٚروٕ سٮ۪ٹھاہ اٮ۪نکریج مےٚ میٛانٮ۪ن بٲتَن، تۄہہِ دیُتوٕ سٮ۪ٹھاہ پیار مےٚ۔ تَمہِ سۭتۍ گٔیَس بہٕ اِنسپایر تہٕ مےٚ دوٚپ بہٕ کَرٕ کینٛہہ نوٚو چیٖز تۄہہِ برونٛٹھ کَنۍ پیش۔ بہٕ یِمہٕ تۄہہِ برونٛٹھ کَنۍ جلدی یہِ سیٖریٖز ہٮ۪تھ، میوٗزِک سیٖریٖز ہٮ۪تھ، تہٕ تُہۍ کٔرِو اِنتظار۔ بیٚیہِ دِیِو مےٚ آشِرواد۔ Thank you.